وچھان چھکنا اچھ زمان چھ کوری سونا چھنا اچھ فیشن چھ کور کیا پتہ مے وان تا چکس چکن فیشن گسیا اے تلے بوز اپا ایسے مسا کھورا بن کے لاگت اے کوس کاری تے مسے یا تور گوبرا فکری اے فوج مائز پانچ وقت پرا فوج چگی چھ نس پسند کیا چگی چھ اس ٹک ٹاک اے فوج لارا سے مجھے چھٹ تے شکر نے تاگری سکھے یہ چما خوش کسی تی کر گوبرا بسا ونکس ونا ونکس ہا چی بو اے تلے کس پتہ نہیں کن تکن را یمے اچ گلوڑ چھم چھ رات مگا ان چھ انسان بنگ چھ چھان دور خبر کم کڑس کال بدل او اصل سے چھڑکی کی او فراق اس انا زما بوسس دکان اس تک اے کھنڈ اس مگل احمد گھر اس من واریا چیز چھ اے والا تے کی کھنڈ اس اس وتا واتے رنو پھک چھ توڑن تے گھر اس گان تی چھس نہ وتا ای بچ اور آج چھ ونا نو دلی کیا آج چھ ونا میں چھلی کرن تا اے ونا کیا چھ میں نشان چھ کرن میں تمن سے وعدہ چھ کرم یہ نہ بلن تھاپ پہ سے اے سنا چھ نہ نبر نیر ناچ نبر نیر بجے تم اپنی بات رسم میں مان تے میں کارن چھ کر کیا بہ میں مان تا دہو سی منگا ساس سن جو گتان شاہی گتا ان پین اکر سا ہو کر سی اے بیچنا وانا میں کیا پایا سی واجو اس پٹن خبر کو سکول چھ نہ اور پسند کرن کون چھ دم بہ کرے نہیں بہ بہ گو سہندر اے اے جینور بات کھنی نہ یل دی اترو تس فکر ہتا اس گاس کر چھ تے کرس با کھجل دے کھا لیٹ تو مو مو پتری تی جائے اس باز نہ سنیا کیا ونے بیٹ چھ یت گلو دا کھچو ستار کریو کیا کیا ون چھ تی بس بیٹ بال دان گند بس چھ اچھ تا شروع درما نہ پانی اندو کھاس یور بابا نام گھر کے زہرا جان چھ ٹھیک ہے انا اصل پٹیا چوس کا ٹھیک شکر ساسک ناراضی گمس تا کیا منے اتے اسی جام مچھ یاور صبح منے منے کھ تک مچھ چم بونوت می تیم سات کی مچھ گنڈت چ چھ یوسمت گنڈت تی منے وچھ تھ چھ بنائی من چھ می چون محبت منے حق چھ سی وار روزت کی مگر سا سوئی سی نہ پگا می ی کر کی مس ون کس تیم سکور کران چھ ہے بوز زہرا جان ہتے بہ منے پوز ہے بہ اسس ونا بکر تا ہے مگر سنا چھ اچھ پھوشن کور کی ہدا تم سائس بہ کن سات فون کران ساشن بہرا مہلس دی فون تلس پٹ اگر بہ تمس کن سات ون مے سی شاپنگ کرنے چکرس سنا چھ بہرا گھر نبر نیرس ہدا بہ کدے ویپ تمس سی مطلب ٹھیک ہے چھ مے زو پرن مگر مے ون جواب جلدی کر چھ کوشش ہے بوز زہرا جان ہے بہ تہ ہیک نہ چھ بارے مے زندہ روزت کی چانی موج بھائی کر مے پنس مہلس سی لڑائی تو ماج دی سی پشرائے خدایس ہے چنا دما دھوک اگر نا مول موج مان تو نہ بہ تر مول موج مگر چنائی تروت مطلب انتظار کر زیرا جان نیر خدایس سوال ہے نیر ژے لگنی خون میون سما ہے ٹینشن ہے نیر ژ ات گند بس زو ٹھیک گوبر نماز پران پڑھنی نمازا نمازا پتہ مجھ پہ کت کر گوبری پڑھتا نمازا نمازا پچ بھی پانچ منٹ مے نش بولے گوبری پہنی کوری خر ہے یہ اس ون خاندر خاطر چیز ویز ان امے موجوب مے دوپ کور ست کرو مشور کیاز خداین کوری رت چار کیاز خبر کت تم خداین چانہ خاطر قسمت رت تھومت توے موجوب بلوم مے دوپ بہ وچھ
کس کس چیز چھ ان سہ انو کیاز خاندر چھ تیاری کرن تائم ووت نا مطلب ٹھیک ہے ڈاکٹر وس چھ کیا کیا چھ ان من کیا چھ مینا چھ پانس ان کیہم خدا ان کرک بجا تم تہ چھ تور اصل اکہ عبدالرحیم بڑ اصل انسان مے چھ سہ پسند واریا گومت انشاء اللہ کوری میون سیاز چاہے رچت میون عزت سہ اصل نمازس پانچ وقت چھ پران خدا اصل توفیق دتمت وتھی کر پن کیا بی ما کر نیر کوری بتہ پری کہ نماز سجدہ پر بت تو نیر ثا نیر خدا حوال ژٕ چھِنہ گاٹھ گۄڈٕ چھُکھ اورٕ یِوان اکھ تُہۍ گٔیے ہور بیٛاکھ گٔیے یور مول تہِ کوٚر تَتھ پریشان سُہ چھُ بِچارٕ أکیٛاہ أنٛدرٕ کَنہِ بِہِتھ نہ چھُس یِوان اکھ نہ چھُس یِوان وَتھ ژٕ وَن تہٕ گۄڈٕ مےٚ اکھ چیٖز مےٚ کیٛاہ پریشان کوٚر تۄہہِ کوٚرُس بہٕ پریشان تۄہہِ مےٚ اوترٕ پٮ۪ٹھ ووتُم وَنان مےٚ نہ چھُنہٕ تَتہِ کَرُن رِشتہٕ کیٚنٛہہ تۄہہِ کوٚرُس بہٕ پریشان ہے کھٔجل ژےٚ دَہ چھُ کٲتیٛاہ أسۍ ہا کٔرِتھ کھٔجل اَسہِ نہ چھُ نٮ۪بر بَنان ہے تۄہہِ چھُ اَمے منٛز درٛامُت تۄہہِ وٕنی مٲلِس وَتھان واپَس ہے ژھۄپہٕ کَر ژےٚ چھِ اَمے شور منٛز درٛاو ژٕ وَن ژےٚ مےٚ اَتھ کَتھ ژےٚ یَکان چھِ مےٚ چھُ تَتہِ کَرُنُے کیٛازِ بہٕ کَرے نہٕ تَتہِ منٛز کیٛاہ کٔمی چھےٚ ہَتا لالہٕ کیٛاہ وَنے ہا اَسا گٔے شےٚ رٮ۪تھ گٔنڈِتھ شیٚن رٮ۪تَن منٛز نہ آسہِ نہٕ تٔمۍ مےٚ باسان شیٚن رٮ۪تَن منٛز آسہِ تٔمۍ ژورِ لَٹہِ فون تُلمُت دوٚپمَس شیٚیہِ لَٹہِ تہٕ دوٚپمَس نہ پانٛژھ شیٚیہِ لَٹہِ دوٚپمَس ہے مےٚ تۄہہِ سَمکھٕنہِ تَتھ چھِ نیران سۄ گَرے شرم دار کوٗرا ژےٚ چھےٚ نہٕ مےٚ شرم ژےٚ چھےٚ عزتہٕ واجِنۍ ژٕ حظ چھِ خٲر تٔمِس کورِ پَتہٕ پَتہٕ پَکان ہے ترٛاو لالا یِم کَتھٕ مےٚ چھُنہٕ تَتہِ کَرُن کیٚنٛہہ جُرُم ہے مےٚ نہ ٲس نہٕ پَتہ مےٚ نیرِ یہِ اولاد نَفَن لُکَن زَن کورٮ۪ن نہ گٔے بےٚ قدری ہے یِم حظ چھِ کَران یِم ٲسۍ جوان أمِس مٲلِس کیٛاہ پَے چھِ آسان یہِ لٔڑکہٕ کیُتھ چھُ اَسلام علیکُم وعلیکُم السلام یاور صٲب ٹھیٖکٕے چھُکھا شُکُر شُکُر اَصٕل پٲٹھۍ صحت چھا ٹھیٖک کَتہِ اوسُکھ یاور صٲب یَپٲرۍ اوسُس مےٚ ٲس تھوڑا کامہِ رَژھا ییٚتہِ اوسُس أمِس یارَس نِش چَکرا ژٕ وَن تہٕ مےٚ ہُتہِ کیٛاہ کوٚرُتھ ژےٚ پَتہٕ مےٚ بوٗز ژےٚ چھی گَرِ کیٛاہ تھانۍ لَڑایا وَڑایا تُجمٕژ تَتھ دَہ کۄس کوٗر ژےٚ کیٛاہ دٔلیٖل گٔیے یاوَر صٲبَن کَنَن گٔیَم ژٕ چھُکھ تٔمِس زہرا سۭتۍ دَپان بہٕ کَرٕ ہے اہن اَدٕ کیٛاہ تٔمِس سۭتۍ مےٚ گوٚو مےٚ واریاہ ٹایم یُس ہا کالیج ژےٚ سۭتۍ پَران کالیج اگر ژٕ میون مانَکھ ژٕ کَر کٲم زہرا جانَس سۭتۍ ما کَر ژٕ أسۍ ہا زانوُن سُہ ژٕ چھُ کالیج أسۍ ٲسۍ یِکوَٹ پَران ہے بوزمَے کَتھ پٔشراو خۄدایَس پَتہ مےٚ چھُ وۄنۍ مےٚ چھُ تٔمِس سۭتۍ کَرُن ہُنا چھَنہٕ میٛانہِ حِساب میٛانہِ ٹایپٕچ کوٗر کیٚنٛہہ ہے ژٕ بوزتا اَکھ کَتھ مےٚ نِش مےٚ حظ چھُ باسان ژٕ چھُکھ غلط کَران کیٛازِ اگر حظ ژٕ ہُمِس سُہ حظ چھِ اَبَیا لٲگِتھ نیران تٔمۍ سُنٛد بُتھ تہِ نہ آسہِ نہٕ کٲنٛسہِ غٲر مَردَن وٕچھمُت تیٖژ بہتریٖن کوٗر ٲسِتھ کیٛاہ دٔلیٖل گٔے ژےٚ یاوَر صوبا ژٕ کیٛاہ یوٗت کیٛاہ ہَتا سۄ چھا کانٛہہ زِندگٲنی سُہ نہ حظ چھَنہٕ بہران گَرِ نٮ۪بر نیرنَس سۄ کَتہِ چَلہِ مےٚ سۭتۍ پَتہ پَشتاوَکھ یاوَر صوبا ییٚلہِ وقت وٲتی پَتہ پَشتاوَکھ ہَتا بوزٕ کَتھ
أزكس وقت أزكس وقت أسمع شيء تفهم كورين كلام كذا تلا بشرى خدا استلا نير ما تقول مي تنشن منشي بان استا فيران شيء إنسان تلا نير بشرى خدا استا نير يلا نير الله تلا سوالي خوج غسي وقت بعد چاہتا جو نظر ہے یہ اتی نی کیا یہ کافی پہنی تے مسل کھنجو کوریو ماشی اس تو بول بیچارہ یا باچ تے پن بکس پٹ گستے مش نہیں اتی کر و مہربانی بسے گول گڑا بنائے باہر نو گڑتے مش نہیں گستے سے مہربانی مہربانی پاس کور ہے اس اتا میں کیا کروں ای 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 گستے کھکھڑ لگن بڑی ای اسی جان مر گیا یار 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 خدا ایسا کر مخاوا خدا آیا مجھے جاتا بوش دپا کم بوتے تی تو کسراب کرے می لڑکن اسی اد أزیک لڑکہ چھنہ نافل یم کیا مانا یورک مٲلِس ماجہِ ہُنٛد یِم ٲسۍ پنٛنہِ سۭتۍ داترِ سۭتۍ یِمن چھُنہٕ یَتھ داترِ سۭتۍ کینٛہہ السلام علیکم ڈار صٲب السلام علیکم ٹھیٖک پٲٹھۍ چھُو حظ صحت صحت ٹھیٖک چھُو حظ اصل پٲٹھۍ حظ بِہِو بِہِو چھِ حظ رِزیا کُل وارے اصل پٲٹھۍ ٹھیٖک پٲٹھۍ بِہِو بِہِو بیٚیہِ چھُکھ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ اچھا باقٕے ٲسۍ نہ ٹھیٖک پٲٹھۍ یہِ ٲسا بچہِ ٹھیٖکٕے آ ٹھیٖک پٲٹھۍ چھُ کیٛاہ چھُ یِتھٕے ہیوٗ ٹھیٖک بہٕ چھُس ٹھیٖک رٔزیا ژےٚ کیاہ چھی رٔزیاس کَرُن رٔزیا کوٗری تٔمِس کیاہ چھُ کَرُن چاے دامہ کَرِ اچھا آے چَمے نہٕ بہٕ ہے کیاہ چھُکھ وَنان عبدالرحیٖم نہ حظ نہ بہٕ حظ چھِ آے چَتھٕے اَسلام علیکُم وعلیکُم سلام کوٗری وارے مےٚ چھُنہ رِشتہٕ کوٚرمُت ییٚتہِ لٔڑکَس ہے مےٚ نہ چھُنہٕ سُہ مانان وۄنۍ ییٚتہِ کَرنُے تیٚلہِ وَن تہ ژٕ تیٚلہِ اوس نہ تۄہہِ میانہِ کورِ وۄٹہٕ دیُن ہے سُہ اوس مےٚ رۄپیہِ ہَتھ منٛگان ساس اوسُس دِوان اہن بہٕ کِتھ کٔنۍ نیرٕ بازرَس ہے وۄنۍ حظ چھُسے بہٕ ژےٚ معٲفی منٛگان مےٚ چھُنہٕ اَمِچ ضوٚرَتھ یہِ تھاو ژٕ ٹوٗپۍ کالَس پٮ۪ٹھ یہِ روزِ نہٕ ژےٚ موٗجوٗد مگر ژٕ وَن مےٚ ہے یہِ ما چھےٚ ہۄکوٗر اگر یہِ ٹِک ٹاک کوٗر آسہِ ہے توتہِ اوس سہل کَتھ دَپہو نہ کیٛاہ تھا کورِ چھِ غلطی مےٚ وَن تہٕ یہِ چھےٚ نِمازٮ۪س پانٛژھ وقت پَران یہِ چھِ دَرٕز مےٚ گژھان مےٚ وَن تہٕ بٔے وَن لُکَن تِمَن نِش کیٛاہ وَن ہے یہِ حظ چھےٚ شوٗبدار کوٗر شرمدار کوٗر یہِ نہ ٲس نہٕ میٛٲنِس نیٚچوِس ییٚلہِ نہٕ ژٕ گَرَس پٮ۪ٹھ کَنٹرول اوسُے تیٚلہِ اوسُے نہٕ ژٕ میٛٲنِس گَرَس اَژنُے ییٚلہِ نہٕ گَرَس پٮ۪ٹھ کَنٹرول آسہِ بَچَس پٮ۪ٹھ کَنٹرول آسہِ ژٕ وَن تہٕ کیٚنٛہہ مےٚ حظ چھُ برداش کَرُن سُہ کُس مول سُہ کُس موج ییٚمِس نہٕ گَرَس پٮ۪ٹھ کَنٹرول آسہِ یا کَرنٲے مےٚ نیٚچی رَب مےٚ وَن گوبری خٲرٕے چھِ تِم بامبر کِہیٖنۍ بہٕ تہِ اوس یَژھان کیٛازِ کہِ مےٚ تہِ اوس بوٗزمُت ژورَن جایَن دَہَن جایَن نہ سُہ لٔڑکہٕ چھُنہٕ ٹھیٖک کیٚنٛہہ خۄداے سٕنٛز خۄدا وٕنۍ وٕچھ تہٕ ژٕ ہاکھ اورَے وۄنۍ وۄنۍ آسہِ سَہل کیٚنٛہہ چھُنہٕ پَرواے ییٚلہِ ژٕ وۄنۍ یوٗت مجبوٗر چھُ بہٕ تہِ چھے ژےٚ بخچان مگر یِژھ دٔلیٖل گژھِ نہٕ بار دُبار کَرٕنۍ کوٗر ہے مےٚ حظ درٛاو نیٚچوٗ خراب ہے مےٚ حظ دِزِ معٲفی ہے عبدالرحیٖم عبدالرحیٖم میٲنِس بَچَس لایق ژٕ حظ چھَکھ شرمدار کوٗر نِمازٮ۪س پانٛژھ پَکھ پَکھ پَر ماجہِ کوٗر عبدالرحیٖم نیٚچوٗ حظ چھُ خراب ہے خۄدا یہِ کَران چھُ تہِ چھُ کَران رُتُے میٲنِس نیٚچوِس لایق ہے تٔمِس کَتہِ لَگہِ ژےٚ ہِش کوٗر نِمازٮ۪س پانٛژھ وقت پَرن واجٮ۪ن کوٗر نہ لَگہِ نہٕ تٔمِس تٔمِس ہا لَگہِ رَنٹہٕ پھٔنڈۍ کوٗر ہے وۄنۍ حظ چھُسے بہٕ ژےٚ منٛگان معٲفی ژےٚ بخ چھُ تَمہِ بوز حظ کَتھ وۄنۍ یہِ گوٚو تہِ گوٚو مگر اکھ چیٖز چھُ سوال بارِ دُبار ٲسۍ زِ نہٕ یِتھ کٔنۍ کھسان ہیرن کِہینۍ دونٛکھٕ دِوان لُکن بوٗزتا ژےٚ باسے مےٚ منٛز کانٛہہ خٲمی پتہٕ ژےٚ منٛز وٕنکیٚس کٕہٕنٛز خٲمی درٛایہِ اہن مےٚ وَن تہٕ مےٚ چھُ بازرَس نیرُن مےٚ چھُ شرمدار کوٗر وۄنۍ کیاہ سَپدیو اَتٮ۪تھ لُکھ کیاہ سونٛچن ہے بہٕ نہ تھووُس نہٕ تٔمۍ نیٚچی بازرَس لایق سُہ حظ درٛاو خراب بوٗزتا وۄنۍ چھُنہٕ کِہینۍ پَرواے درٛاو خۄدایَس تہِ چھُ خۄدا نہ أنٛدرٕ کِنۍ رَٹَکھ میون گام وام کِہیٖنۍ اَسہِ کیاہ خۄداے کٔرۍ نہ یہِ یٲری ژےٚ اَسہِ تہِ کٔرۍ یٲری کیاہ
مٔمی ؤنی میٲنۍ کیٚنٛہہ یہِ نہ چھِ دِلَس پٮ۪ٹھ ہیٚکھ ٲخر چھِ تِم تہِ چھِ وۄنۍ مٲلۍ موج تِمے کَرنَے ژےٚ ٲش پَکہِ یہِ نے مُشکِل گژھِ کِتھ پٲٹھۍ کوٚرُتھ میٲنِس گرَس منٛز اَژنَس یہِ کۄس چھے زینا جان چھپس یہِ أمۍ سُنٛد یہِ اوسُے بہٕ وَنان بہٕ ہا تراوے مَکس ہا